جائے، چلتے ہیں دبے پاؤں کہ کوئی جاگ نہ جائے۔ غلامی کے اسیر۔ مےٚ دوٚپ، اگر نہٕ بہٕ یِمہٕ، تُہۍ گٔژھِو زیادٕ مایوٗس۔ کیٛازِ آلریڈی چھِ 2019 پٮ۪ٹھ لُکن منٛز واریاہ مایوٗسی آمٕژ۔ مےٚ اوس خیال کہِ یہِ مایوٗسی چھِ خٲلی نوجوانن منٛز، مگر یَنہٕ پٮ۪ٹھ مےٚ کَتھ باتھِ ہُنٛد اکھ سلسلہٕ شروٗع کوٚر، تَنہٕ پٮ۪ٹھ گوٚو مےٚ احساس کہِ نہ، یہِ مایوٗسی چھِ عام لُکن منٛز۔ یہِ چھُنہٕ خٲلی نوجوان کینٛہہ، ییٚمِس نوجوانس دم چھُ گوٚمُت، یُس نہٕ کَتھ چھُ ہٮ۪کان کٔرِتھ، یُس نہٕ پَنُن أنٛدرِم، یُس تٔمِس وسوس چھُ، یُس تٔمِس بے چینی چھِ، تَمیُک چھُنہٕ ہٮ۪کان سُہ اظہارٕے کٔرِتھ۔ اَکہِ طرفہٕ چھُس بے روزگٲری نال وولمُت، بیٚیہِ طرفہٕ چھُس مُصیٖبتن نال وولمُت۔ بیٚیہِ اگر کَتھ چھُ کران، شامَس چھُس پُلیٖسُک آسان نال، وَل سا ژےٚ کیٛازِ کٔرٕتھ یہِ کَتھ؟ یہاں تک کہ ییٚلہِ اوترٕ ایرانس پٮ۪ٹھ حملہٕ گوٚو، نوجوان درٛاے سڑکن پٮ۪ٹھ۔ وُنِس تام چھِ تِمن نوجوانن تھانن منٛز بُلاوان۔ یہِ چھُ نوجوانن ہُنٛد وٕنکیٚنس۔ روزگارٕچ چھَنہٕ کَتھَے۔ اگر کُنہِ روزگار چھُ، تَتھ منٛز چھُنہٕ کٲشِر سُنٛد نمبرٕے یِوان۔ اگر تٔمِس خبر کۭژاہ قٲبلیت آسہِ، خبر کۭتیٛاہ نمبر آسن، تٔمِس چھَنہٕ وٲری یِوان۔ نتیٖجہٕ درٛاو کہِ سُہ چھُ تیوٗت مایوٗس گوٚمُت، سُہ چھُ ڈِپریشنُک شِکار گژھان، سُہ چھُ یا ڈرٛگٕس کھٮ۪وان، ڈرٛگٕس کھٮ۪وان کھٮ۪وان چھُ واتان پتہٕ سُہ خۄدکٔشی پٮ۪ٹھ۔ گریُک تہِ چھُس نہٕ سپورٹ آسان کینٛہہ، کیٛازِ گرس منٛز چھِ لُکھ دپان، "یہِ کیٛاہ، أمِس کیٛاہ گوٚو یہِ؟" گرس منٛز چھُ آسان یہِ ماحول، سختی چھِ آسان، درٛۄجر چھُ آسان۔ یہِ نوجوان چھُ گژھان صُبحس شامس أمِس مٲلِس ماجہِ اَتھٕ دٲرِتھ، "مےٚ دِ کِراے۔" یِم چھِ دَپان، "مےٚ پَرنوو لیکھنوو، یہِ چھا وٕنہِ مےٚ کِراے ژھانٛڈان؟" اس لیے نوجوانن ہٕنٛز حالات چھِ واریاہ خراب۔ ییٚلہِ مےٚ کَتھ باتھِ ہُنٛد سلسلہٕ اکھ شروٗع کوٚر، مےٚ باسیو اَتھ منٛز یہِ چھُنہٕ خٲلی نوجوانٕے یوت کینٛہہ، سٲنۍ بُزرگ چھِ اَمہِ کھۄتہٕ زیادٕ ہٮ۪نہٕ آمٕتۍ۔ کیٛازِ گرُک سورُے بار چھُ یِمنٕے پٮ۪ٹھ، سورُے چھُ یِمنٕے پٮ۪وان سونٛچُن۔ وۄنۍ ٲسۍ کم سے کم گژھان صُبحس شامس مسجدِ منٛز، مگر تتھ تہِ تُلہِ ہا طوٗفان۔ تتھ تہِ چھِ یِم امام صٲب چھِ، تِمن چھُ اورے یِوان لیٖکھِتھ، تُہۍ کیٛاہ ؤنِو خطبس منٛز۔ یِم مسجد کمیٹی منٛز ٲسۍ کران تھوڑا سا غریٖب بچن ہٕنٛدِ خٲطرٕ ٲسۍ کران تھوڑا کٲم، باقٕے چیٖز ٲسۍ کران، مُشکِلات ٲسۍ کران حل، بیٚیہِ ٲسۍ گژھان نٮ۪ماز ٲسۍ پران، اللہ تعالیٰ ہَس کُن ٲسۍ رجوٗع کران۔ تَتھ تہِ آیہِ وۄنۍ ایجنسیَن ہٕنٛدِ طرفہٕ کہِ اَسہِ دِیِو سا رپورٹ، اَسہِ دِیِو فوٹو، اَسہِ دِیِو نمبر، اَسہِ ؤنِو تۄہہِ بینکَن منٛز اکاؤنٹ کیٛاہ چھُ۔ یعنی سٲرٕے کٔشیٖر چھِ یِم ماجہِ بیٚنہِ کورِ میٛانہِ۔ گرُک بار سورُے یِمنٕے پٮ۪ٹھ۔ بجلی فیٖس یُس 100 اوس دِوان، تٔمِس چھُ 1000، یُس 1000 اوس دِوان، تٔمِس چھُ 10,000۔ لَچھِ بٔدسٕے منٛز چھُ بجلی فیٖس وٕنکیٚنَس۔ یعنی ہر طرفہٕ چھِ ہٮ۪نہٕ آمُت، مُصیٖبتَس منٛز چھُ۔ مگر اگر نہٕ اَتھ منٛز أسۍ ہِمت کَرو، حوصلہٕ کَرو، خۄدا دِیِن نجات، سون یُس یہِ قوم چھُ، کٲشُر قوم چھُ، یہِ مِٹہِ، یہِ گژھِ ختم، یِتھ کٔنۍ ماموٗ بیگ صٲبُن ووٚن۔ اَسہِ چھِ ہِمت کَرٕنۍ۔ أسۍ چھِ آبَس منٛز پھٔٹمٕتۍ، مگر کَلہٕ چھُ نٮ۪بَر۔ یہِ کَلہٕ چھُ نٮ۪بَر تھاوُن توٚتام، یوٚتام یہِ آب گژھِ۔ وقت چھُنہٕ روزان ہیوٗ۔ ماموٗ بیگ صٲبَن ووٚن صحیح، تۄہہِ وُچھوٕ ایران، لۄکُٹ مُلک اکھ، 9 کروڑ آبٲدی۔ یَپٲرۍ امریکہ، دُنیاہُک ساروی کھۄتہٕ طاقتور مُلک۔ یَپٲرۍ اسرائیل، یُس ساروی کھۄتہٕ زیادٕ ظٲلِم مُلک چھُ دُنیاہُک۔ ایرانس آز 47 ؤری بین لٔگِتھ، سینکشنز لٔگِتھ، تِمن نہٕ کانٛہہ چیٖز دِوان نٮ۪بر یِنہٕ، تِہُنٛد چیٖز نہٕ دِوان نٮ۪بر نیرنہٕ۔ مگر اَسہِ پَزِ ہیٚچھُن کہِ اللہ تعالیٰ سٕنٛز قۄدرت کیٛاہ چھِ آسان۔ اَسہِ پَزِ یاد کَرُن کربلاہَس منٛز کیٛازِ گٔے اِسلامَس فتح۔ أسۍ ٲسۍ کٔژتام، یزیٖدے اوس واریاہ زوٚن، کیٛازِ ییٚلہِ اَسہِ ہٮ۪مت کٔر، ییٚلہِ اَسہِ حوصلہٕ تھوٚو، مےٚ چھُ باسان، تۄہہِ چھُو ہٮ۪مت تہٕ حوصلہٕ ترٛوومُت، ہٮ۪مت تہٕ حوصلہٕ مہٕ ترٛٲیِو۔ اَتھ کٔرِو۔